مے چھ ناو شاہد تو یمس چھ ناو ڈاکٹر آیت تو روزان چھ اس ورمل آزاد درائے و اس سندر دکانس نش گرکیو دوپ تو یو وچھت سچھا یل کن نہ آیت جانس دژم دل کی روٹی نعیم صٲبن بڑ مزدار ژوٹا سندر دکان تو اس یلے آز تو پت یل مے مارکیٹس من نظر پے مین فیورٹ چیز تہ وٲتمٕتۍ اتہ دوپ آیت جانن باسے بیمار مے کھیناتا کیلہ تو اتی ست کھینو ات جانور تو دل آیت جانس اوس لاسٹ دہ ورملس مز ام دوپ مے نتا گلنار پارک وتی کور ام بڑ مزہ تو یہ ہر کن جولس تھپ دان تو بت امس پور کوشش کران یہ گھس خوش گھن تو امس گھس بڑ مزہ یون آز دہس یہ فموار کوتا خوبصورت لکچارس بت کران ات من سران تو بڑ مزہ یوان پلوام کیو بایو کورہس بڑ خوش خدا تھٲینکھ ہمیشہ خوش اتی ست مکلیو آیت جانن ورمُلیُک سفر چلو بیٚیہِ خدایس سوال مگر مے کٔرزیٚو ضرور فالو شکریہ.